تہٕ بیٛاکھ اکھ چیٖز یُس اہم چھُ، سُہ گوٚو زیارت القبور، قبرِ نِش گژھُن، قبرِ ہٕنٛز زیارت کرٕنۍ۔ گرِ پٮ۪ٹھ تہِ ہٮ۪کو فاتحہ پٔرِتھ، تَتھ چھُنہٕ کینٛہہ، فاتحہ چھُ واتان۔ دوٗرِ پٮ۪ٹھ تہِ ہٮ۪کو فاتحہ پٔرِتھ، فاتحہ چھُ واتان، تَمِکۍ ثواب چھِ واتان۔ یُس ژٕ قرآن چھُکھ پران، یُس ژٕ ترٛیٚیہِ لٹہِ قل ہو اللہ پران چھُکھ حمدٕ پتہٕ، یہِ چھُ پوٗرٕ قرآن پرنٕکۍ ثواب دِوان۔ یِم ییٚمہِ سٕنٛدِ نیتہٕ پرو، تٔمِس تام چھِ تِم واتان۔ مگر بیٛاکھ چیٖز گوٚو زیارت القبور، قبرِ تانٮ۪تھ گژھُن۔ ہٮ۪کو گٔژھِتھ تہٕ گژھُن چھُ۔ تہٕ مُستحب تہِ چھِ قبرن ہٕنٛز زیارت کرٕنۍ۔ یستحب زیارت القبور یوم الاثنین والخمیس۔ مُستحب چھُ دۄن ترٛٮ۪ن دۄہن، مُستحب چھُ دۄن ترٛٮ۪ن دۄہن زیارت قبور کرٕنۍ۔ اکھ کر؟ ژٔنٛدٕروارِ دۄہ، بیٚیہِ برٛٮ۪سوارِ دۄہ شبِ جمعہس پٮ۪ٹھ، بیٚیہِ جمعہ دۄہ، بیٚیہِ بٹوارِ دۄہ صُبحٲے۔ بٹوارِ دۄہ صُبحس تام، یعنی شبِ جمعہ پٮ۪ٹھٕ برابر بٹوارِ دۄہ صُبحس تام۔ مُستحب چھُ زیارت کرٕنۍ قبرن، تِکیازِ امہِ سۭتۍ چھُ اکھ قبرِ وٲلِس تہِ فٲیدٕ میلان، بیٚیہِ یُس یہِ گژھان چھُ قبرِ زیارت کرنہِ، أمِس تہِ چھُ موت پٮ۪وان یاد، أمِس تہِ چھُ یاد پٮ۪وان، راتھ تام اوس یہِ اَسے سۭتۍ وۄتھان بیٚہوان، آز چھُ یہِ ٹنہٕ واد میٚژِ تل شۄنٛگِتھ، پگاہ آسہِ میٲنۍ وٲرۍ۔ أمِس تہِ چھُ تران فِکرِ۔ قبرن پٮ۪ٹھ گژھِ گژھُن، قبرن ہٕنٛز زیارت گژھِ کرٕنۍ، خصوٗصاً جمعہ دۄہ، شبِ جمعہ گژھُن گژھِ۔ ایرانس، ییٚتہِ چھُ اَسہِ کمٕے پہنتھ، وۄنۍ ہیوٚتُن رِواج گژھُن، وۄنۍ چھِ آسان شبِ جمعہ۔ مگر ایرانس منٛز ییٚمہِ ساتہٕ وٕچھو، عراقس منٛز ییٚمہِ ساتہٕ مقبرن پٮ۪ٹھ وٕچھو نا، کوٗتاہ رش چھُ آسان شبِ جمعہ، زن تہٕ مٲلہٕ چھُ آسان لوٚگمُت، تیٖتیٛاہ لُکھ چھِ آسان آمٕتۍ پننٮ۪ن مۄردن زیارت کرنہٕ خٲطرٕ قبرن۔ کینٛہہ نتہٕ کینٛہہ چیٖز چھِ آسان بٲگراوان اَتہِ۔ یہِ زیارت قبور تہِ چھُ مُستحب۔ آیا زنٮ۪ن خٲطرٕ چھِ حظ مُستحب؟ زنٮ۪ن خٲطرٕ چھا جٲیز؟ زنہِ ہٮ۪کہِ نا گٔژھِتھ قبرن پٮ۪ٹھ؟ زنہِ ہٮ۪کہِ نا گٔژھِتھ؟ مکروہ چھا؟ نہ حظ، مکروہ چھُنہٕ کینٛہہ، جٲیز چھُ۔ بلکہِ مُستحب چھِ زنٮ۪ن خٲطرٕ۔ یوٗتاہ مُستحب مردن خٲطرٕ چھُ، تیوٗتاہ مُستحب چھِ زنٮ۪ن خٲطرٕ۔ تِکیٛازِ اَتھ چھُ آمُت رِوایتَس منٛز آمُت، مُستحب ہسا چھُ، پَتہٕ چھُ لیکھِتھ وللرجال والنساء، مردن خٲطرٕ تہِ تہٕ زنٮ۪ن خٲطرٕ۔ واریاہ چھِ اَسہِ منٛز اعتراض کران زنٮ۪ن پٮ۪ٹھ، تُہۍ کیٛازِ چھِو گژھان قبرن پٮ۪ٹھ؟ ییٚلہِ قبرن پٮ۪ٹھ گژھُن چھُنہٕ ناجٲیز کینٛہہ، ہٮ۪کن گٔژھِتھ۔ مگر سانہِ زنہِ چھَنہ گژھان کربلا، یِم چھِنہ گژھان نجف، یِم چھِنہ اِمامن ہٕنٛدٮ۪ن قبرن پٮ۪ٹھ گژھان، گژھان چھا کِنہٕ نہ؟ یِم چھِنہ آستانن پٮ۪ٹھ گژھان، گژھان چھا کِنہٕ نہ؟ ییٚلہِ آستانن پٮ۪ٹھ، ییٚلہِ حرمن پٮ۪ٹھ، ییٚلہِ اِمامن ہٕنٛدٮ۪ن روضن پٮ۪ٹھ گژھُن جٲیز چھُ، عام قبرن پٮ۪ٹھ گژھُن کیٛازِ چھُنہٕ جٲیز؟ اس لیے زنٮ۪ن ہُنٛد گژھُن تہِ چھُ جٲیز، مگر ووٚنمُت چھُ، زنٮ۪ن ہٕنٛدِس منٛز چھُ مسلہٕ یہِ زِ انہِ گٔٹِس منٛز مہٕ گٔژھِن، انہِ گٔٹِس منٛز، شبس منٛز مہٕ گٔژھِن، جمعہ دۄہ گٔژھِن صُبحٲے، دۄہلہِ گٔژھِن۔ شبِ جمعہ انہِ گٔٹہِ برونٛہٕے گٔژھِن، برٛٮ۪سوارِ دۄہ دۄہلہِ گٔژھِن، جمعہ دۄہ صُبحس گٔژھِن۔ انہِ گٔٹِس منٛز مہٕ گٔژھِن۔ بیٚیہِ چھُ أمِس خٲطرٕ آمُت وننہٕ، ہے نسا، ییٚمہِ ساتہٕ زٔنۍ گژھِ، باحجاب گٔژھِن۔ بُتھِ چھُنہٕ أمِس دیُن کینٛہہ، مَس چھُس نہٕ کَڑُن کینٛہہ، بے تٲبی چھَس نہٕ کَڑٕنۍ کینٛہہ، تیُتھ چیٖز چھُس نہٕ وَنُن یُس اعتراض آسہِ، یِتھ پٲٹھۍ نہ زَنٮ۪ن عادت چھُ، تِم چیٖز چھِنہٕ کَرٕنۍ قبرِ پٮ۪ٹھ کینٛہہ، نَتہٕ چھِ زَنٮ۪ن خٲطرٕ تہِ مُستحب، تِم تہِ ہٮ۪کَن گٔژھِتھ، تِم تہِ ہٮ۪کَن فاتحہ پٔرِتھ۔ بیٛاکھ اَکھ چیٖز یُس أسۍ کَران چھِ نا، سُہ کیٛاہ چھُ؟ سُہ چھُ أسۍ شمع زالان، چھا؟ یہِ آسیو تۄہہِ زیادٕ پَہَن تہِ سٹرایک گژھان ذہنَس منٛز، ہا؟ یِم شمع چھا زالٕنۍ تہِ کِنہٕ فٲیدٕ چھا واتناوان یہِ شمع زالُن مۄردَس کِنہٕ نہٕ؟ أسۍ ہے ییٖتیٛاہ شمع چھِ زالان، یوٗتاہ پونٛسہٕ چھِ أسۍ زالان، چھِنہٕ شمع زالان، چھِ آسان دراصل رۄپیہِ زالان، چھِنہٕ آسان۔ اَتھ شمع زالنَس چھا فٲیدٕ واتناوان مۄردَس کِنہٕ نہٕ؟ ترٛٲیِو تُہۍ ہُم شمع زالٕنۍ، یِم نا أسۍ 15مہِ شعبانہٕ شبِ براتس پٮ۪ٹھ یِم چھِنہ زالان شمع، ترٛٲیِو تِم شمع زالٕنۍ، تِکیٛازِ تَتھ شمع زالنَس چھُ بدل فلسفہٕ۔ تَتھ شمع زالنَس چھُ اِمامِ زمانہ سُنٛد ولادتُک جشن۔ یہِ شمع چھُ زالان، مگر یہِ شمع چھُ ییٚتی کٔشیٖرِ منٛزٕے اَسہِ، باقین جاین چھِنہٕ یہِ شمع زالان کینٛہہ۔ تھاوان چھِ ژونٛگ، اکھ شمع چھِ تھاوان۔ اگر یَتھ گِلگِت بلتِستان گژھو نا، تَتہِ چھِ لالٹیٖن تھاوان، تَتہِ چھِنہٕ تھاوان شمع کینٛہہ، تَتہِ چھِ لالٹیٖن اَکھ تھاوان قبرِ کَلَس نِش، بس اَکھ لالٹیٖن۔ یہِ چھُس روزان دَزوُن چھُ راتَس، صُبحٲے چھِ یِوان کَران چھِ ژھٮ۪تھ۔ أکہِ تُہۍ تہِ آیو وٕنکیٚس فاتحہ خٲنی پٮ۪ٹھ، آیو نا قبرِ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ تُہۍ گٔیِو، تَمہِ ساتہٕ اوس تھوڑا اَنہِ گوٚٹُے پَہَن۔ قبرِ پٮ۪ٹھ ٲسیا شمع دَزان کِنہٕ نہ؟ پَتہٕ کَر کٔرِو ژھٮ۪تہٕ؟ یُتھُے تھوڑا گاش آو نا، کٔرِو تَتہِ تٔتی ژھٮ۪تہٕ۔ وٕنہِ ٲسۍ لُکھ أتی، کوٚروٕ نا ژھٮ۪تہٕ؟ گوٚو، یہِ اوس نہٕ قبرِ ہٕنٛدِس مۄردَس خٲطرٕ۔ اگرے مۄردَس خٲطرٕ آسہِ، تیٚلہِ کیٛازِ ٲسۍ ژھٮ۪تہٕ کَرٕنۍ؟ تیٚلہِ زٲلۍتو تَمہِ پَتہٕ تہِ۔ یُتھُے گاش آو، اَسہِ کٔرۍ یِم ژھٮ۪تہٕ۔ کیٛازِ کٔرۍ ژھٮ۪تہٕ؟ تِکیٛازِ وۄنۍ چھُنہٕ اَمیُک فٲیدٕ۔ اَمیُک فٲیدٕ اوس نہٕ مۄردَس کینٛہہ۔ اگرے مۄردَس آسہِ، تیٚلہِ چھُ اَنہِ گٔٹِس منٛز تہِ فٲیدٕ، تیٚلہِ چھُ گاشَس منٛز تہِ فٲیدٕ۔ یہِ چھُ فٲیدٕ کٔمِس؟ یا ییٚمِس قبرن پٮ۪ٹھ فاتحہ چھُنا پَرُن، تٔمِس چھِ وَنٕنۍ، خبر ہا چھے یہِ، ییٚتٮ۪تھ چھُ یہِ قبر۔ یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ۔ یہِ چھُنہٕ مۄردَس خٲطرٕ کینٛہہ۔ اگر مردس فٲیدٕ آسہِ ہا، تیٚلہِ زالہو دۄہلہِ تہِ، تیٚلہِ زالہو راتس تہِ، تیٚلہِ زالہو کُنہِ تہِ ساتہٕ۔ یہِ کیٛازِ چھِ أسۍ خاص وقتٕے زالان، ییٚمہِ ساتہٕ فاتحُک وقت آسہِ، شب جمعہ زالو زیادٕ سے زیادٕ زٕ ژور شمع۔ کیٛازِ؟ ییٚتٮ۪تھ چھِ قبر، ییٚتٮ۪تھ چھِ فاتحہ پَرُن۔ آ، آمُت چھُ امام باقر علیہ الصلوۃ والسلام سٕنٛدِ رِوایتَس منٛز چھُ آمُت، امام باقر علیہ السلام سٕنٛدِ شہادتہٕ پتہٕ ہسا ووٚن امام صادق علیہ السلامن، ییٚتٮ۪تھ امام باقر علیہ السلام بِہِتھ اوس آسان، ییٚتٮ۪تھ تشریف فرما ٲسۍ آسان، تَتٮ۪تھ تھٲیِو سا کیٛاہ؟ چراغ زٲلِتھ۔ تَتٮ۪تھ آو چراغ زالنہٕ رحلتہٕ پتہٕ۔ ٲخری جاے ییٚتٮ۪تھ بِہِتھ اوس، تَتٮ۪تھ آو شمع زالنہٕ۔ تہٕ امام صادق علیہ الصلوۃ والسلام سٕنٛدِ پتہٕ تھٲو یہِ روش برقرار امام کاظم علیہ السلامن تہِ۔ امام صادق ییٚتٮ۪تھ بیٚہوان اوس، تَتٮ۪تھ زٲلِکھ شمع، تَتہِ زولُکھ چراغ، ژونٛگ زولُکھ تَتہِ۔ گوٚو، ییٚتٮ۪تھ ٲخری وقتہٕ اِنسان زُو دِیہِ، أسۍ کَتٮ۪تھ چھِ یِمن تھاوان؟ أسۍ چھِ تھاوان زیادٕ سے زیادٕ تَتھ جایہِ، ییٚتٮ۪تھ سرٛان دِمو، ٲخری جایہِ ییٚتٮ۪تھ اوس۔ نَتہٕ چھِ اِنسان کُنہِ ساتہٕ گُزران کَتٮ۪تھ؟ ہسپتال کِس بیڈَس پٮ۪ٹھ، تیٚلہِ چھُنہ تَتہِ زالُن؟ تَتہِ چھُنہٕ زالُن کینٛہہ۔ وۄنۍ چھِ أسۍ اَمہِ رِوایتَس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ زالان تَتٮ۪تھ، ییٚتٮ۪تھ غسل دیُتُس، ییٚتٮ۪تھ ٲخری وقتہٕ گرس منٛز اوس، تَتٮ۪تھ ہٮ۪کو زٲلِتھ۔ یہِ چھُ رِوایتَس منٛز آمُت، اَتٮ۪تھ زال ژٕ۔ اہن حظ، قبرِ پٮ۪ٹھ تہِ زال، زالنَس چھُنہٕ کینٛہہ۔ مگر یہِ وَنُن زِ یہِ چھُ مُستحب، اَمہِ سۭتۍ آسہِ مردس کینٛہہ فٲیدٕ واتان، تہِ دٔلیٖل چھَنہٕ کینٛہہ۔ اَمہِ سۭتۍ چھُنہٕ مردس فٲیدٕ واتان کینٛہہ۔ یہِ چھُ تِمن خٲطرٕ، یِم پٮ۪ٹھٕ کَنۍ آسان، تِہنٛدِ خٲطرٕ۔ یہِ چھُ تِہنٛدِ خٲطرٕ، یہِ چھُنہٕ مردس خٲطرٕ کینٛہہ۔ مےٚ باسان، ژور پانٛژھ چیٖز گٔے کٲفی چھِ، ہاں؟ اکھ چیٖز وَنہٕ بیٚیہِ، یہِ چھُم ضروٗری وَنُن أزۍ تہٕ اکھ صلوات پٔرِو تُہۍ محمد۔ اس لیے یُس یہِ چراغ چھُنہ زالُن، یہِ چھُ اکھ مسلہٕ تہٕ اتھ پٮ۪ٹھ چھُ قومس وۄنۍ اتفاق کرُن۔ وٕچھ حظ، یِم سٲری عزادٲری ہٕنٛدۍ مسلہٕ، یِم چھِ، یِم مردٕ سٕنٛدِ میتٕکۍ پتہٕ یِم مسلہٕ چھِنہ، یِمن منٛز چھِ، یِم چھِ رسوم سٲنۍ۔ رسوماتن منٛز چھُ ضروٗری وقتہٕ وقتہٕ اصلاح کرٕنۍ۔ وقتہٕ وقتہٕ چھُ اصلاح کرٕنۍ۔ یِمن منٛز چھِ اصلاح کرٕنۍ، قوم چھُ نٔیِس جہتس کُن دیُن، یِم گژھن تھوڑا بہتر طریٖقہٕ اِمپلِمٮ۪نٛٹ گژھٕنۍ، بہتر طریٖقہٕ رٲیِج گژھٕنۍ۔ تیٚلہِ اوس اکھ زمانہٕ، ییٚمہِ ساتہٕ أسۍ 15 شعبانس پٮ۪ٹھ شمہٕے یٲتۍ ٲسۍ زالان، ژٲنٛگۍ یٲتۍ ٲسۍ زالان، ژٲنٛگۍ ٲسۍ زالان۔ پتہٕ ییٚلہِ شمع آے، پتہٕ لٲگۍ شمع زالٕنۍ۔ آز کیٛاہ چھِ زالان؟ آز چھُ زوٗل کڑان۔ گوٚو، وقت بدلیو، اَسہِ بدلو طریٖقہٕ تہِ پَنُن۔ وۄنۍ چھا شمع زالان زیادٕ؟ گرِ چھُ شمع زالان کِنہٕ لاگان چھُ مٔشیٖدن منٛز چھا شمع زالان؟ وَتہِ پٮ۪ٹھ چھا شمع زالان؟ نہ حظ، وۄنۍ کیٛاہ چھِ وَتہِ پٮ۪ٹھ لاگان؟ زوٗل کران سُہ۔ امام سٕنٛز آمد چھُ، پٔتمہِ زمانہٕ اوس اکھ طریٖقہٕ، شمع ٲسۍ، شمع زٲلِتھ ٲسۍ سُہ پنٕنۍ چراغاں ٲسۍ کران، چراغاں کرنُے گوٚو مطلب یِہوٚے۔ آز چھُ چراغاں کران بدلہِ تہِ طریٖقہٕ، زوٗل لٲگِتھ۔ شاید وۄنۍ بدلہِ یہِ طریٖقہٕ۔ تہٕ بدلاونٕچ ضروٗرت تہِ چھِ۔ یِم رسوٗماتن منٛز چھِ اصلاح کرنٕچ بڑٕ اہم ضروٗرت۔ تِمنٕے رسوٗماتن منٛز چھُ اکھ رسم، سُہ گوٚو رسمِ چہارُم۔ یُس ییٚتہِ کٔشیٖرِ منٛز چھُ رسمِ، بیٚیہِ چھا کُنہِ جایہِ دُنیاہَس منٛز رسمِ چہارُم؟ شیٖن منٛز حظ، شیٖن منٛز۔ کُنہِ جایہِ چھا دُنیاہَس منٛز رسمِ چہارُم؟ نہ۔ پٲکِستانَس منٛز یِیِو، تَتہِ چھُنہٕ رسمِ چہارُم شی کران کینٛہہ، تَتہِ چھِ رسمِ سوٚوُم کران، تَتہِ چھِ ترٛیٚیِمٕے کران۔ ایرانس منٛز نِیِو، تَتہِ چھِ شامس کران، شامس کران، ترٛیٚیِمہِ دۄہ شامس مجلس کران، بس تہٕ مۄکلاوان۔ ژوٗرِم چھِنہٕ تَتہِ کران کینٛہہ۔ یہِ چہارُمٕچ مجلس چھِ أسی کران ییٚتی۔ کَمہِ دۄہ چھِ کَرٕنۍ؟ یہِ چھا حظ برٛٮ۪سوارِ دۄہ کَرٕنۍ؟ یہِ چھا بودوارِ دۄہ کَرٕنۍ؟ جمعہ دۄہ چھا کَرٕنۍ؟ بَٹوارِ دۄہ، بوموارِ دۄہ ہٮ۪کوا کٔرِتھ کِنہٕ ہٮ۪کو نہٕ کٔرِتھ؟ اَسہِ چھُنہ ییٚتہِ اَکھ عادتہ بنومُت، أسۍ چھِنہٕ بوموارِ دۄہ کَران، بَٹوارِ دۄہ تہِ کَرِ نہٕ۔ کُنہِ ساتہٕ چھِ أسۍ شیٚیِمہِ کَران، کُنہِ دۄہ چھِ ترٛیٚیِمے کَران، چھِنہ؟ اورٕ یورٕ چھُس کَران۔ یہِ چھِ کَمہِ دۄہ کَرٕنۍ؟ شریعت کیٛاہ حُکُم چھُ دِوان؟ شریعتَس منٛز چھا تہِ کانٛہہ حُکُم کِنہٕ نہ؟ ییٚمہِ ساتہٕ أسۍ پننِس شریعتس منٛز وٕچھو، اَتہِ چھُنہٕ ژوٗرِم کُنے جایہِ۔ اَتہِ چھُ صرف اکھ چیٖز آمُت، ژوٗرمہِ دۄہ کر سا اعلان، مےٚ ہسا مۄکلوو پنُن غم۔ ژۄن دۄہن، ترٛٮ۪ن دۄہن کٔرِو سا أمِس یُس یہِ تعزیہ دار چھُ، یہِ کھیٛانٲوُن چانٲوُن ترٛٮ۪ن دۄہن، أمۍ سٕنٛدِ گرِ چھُنہٕ کھیوٚن چیوٚن ترٛٮ۪ن دۄہن کینٛہہ، یہِ چھُ کھیٛاناوُن۔ ژوٗرمہِ دۄہ چھُ یہِ اعلان کران، نہ سا، مےٚ ہسا مۄکلوو پنُن کار، مگر أسۍ چھِ تھاوان پتہٕ توتہِ سٔتمِس دۄہ تہِ چھِ یِوان، 15مہِ تہِ چھِس یِوان، نوروزس دۄہ چھِ یِوان، عیٖذ دۄہ تہِ چھِس یِوان، پتہٕ چھِس یِم روزان یِوان گژھان۔ یہِ چھا یُن گژھُن چھا؟ اکھ وقت اوس سانہِ کٔشیٖرِ منٛز، تُہۍ پٔرِو پننہِ کٔشیٖرِ ہٕنٛز تاریٖخ، اکھ وقت اوس مولوی حیدر علی انصاری سٕنٛدِس زمانہٕ منٛز اوس، تٔمۍ سٕنٛدِ برونٛہہ اوس یہِ رایج زِ یہِ فاتحہ خوٲنی ییٚمہِ دۄہ ٲس نہ آسان کرٕنۍ، اَمہِ دۄہ اوس أمِس پٮ۪وان، أمِس تعزیہ دارس، أمِس وٲرِثس اوس پٮ۪وان صُبحٲے نٮ۪مازِ پتے تتھ انہِ گٔٹِس منٛز یُن۔ پتہٕ اوس أمِس تعزیہ دارس پٮ۪وان قبرِ نِش کھڑا روزُن، کھڑا روزُن۔ ییٖتِس کالس سٲری یِہن فاتحہ پران، ییٖتِس کالس فاتحہ مۄکلن ہا، تیٖتِس کالس اوس أمِس تعزیہ دارس کیٛاہ روزُن؟ أمِس ٲسۍ نہٕ بیٚہنہٕ دِوان کینٛہہ، أمِس اوس آسان کھڑا روزُن۔ پتہٕ ییٚلہِ مولوی حیدر علی صٲب آے نجفہٕ پٮ۪ٹھٕ پٔرِتھ، پتہٕ دوٚپنکھ، ہے، یہِ ہا، اکھ ہا گژھِ گۄڈٕ نٮ۪مازا پرٕنۍ، اصٕل پٲٹھۍ گژھِ قرآنا پرُن، باقی چیٖز پرٕنۍ، پتہٕ تھوڑا گاش ییٚلہِ نیرِ، پتہٕ گژھِ یُن کوٚت؟ قبرِ پٮ۪ٹھ۔ سُلے گژھِ نہٕ انہِ گٔٹسٕے منٛز یُن کینٛہہ، تِکیٛازِ انہِ گٔٹسٕے منٛز اوس رستہٕ نِنہٕ۔ بیٚیہِ ووٚنُن أمِس تعزیہ دارس، أزکہِ پٮ۪ٹھ بیٚیہِ کھسہِ نہٕ کانٛہہ تعزیہ دار، روزِ نہٕ کھڑا۔ تعزیہ دار بِہِن، سُہ کیٛاہ چھُ بِچارٕ کھڑا تھاوُن؟ یہِ اوس سُہ تہِ۔ تٔمۍ کٔر اَتھ اصلاح۔ آز تہِ چھِ اصلاحٕچ ضروٗرت۔ تُہۍ ٲسِو صُبحٲے گٔمٕتۍ، واریاہ بُڈٕ یِم تۄہہِ منٛز آسن، تِم آسن نہٕ گٔمتی۔ کیٛازِ؟ تِکیٛازِ تِہِنٛدِ خٲطرٕ چھُ مُشکِل سردی منٛز۔ یہِ کٔمۍ شریعتن چھُ ووٚنمُت، نہ سا 6 بجہِ چھُ ضروٗری گژھُن؟ یہِ نہ سا ہٮ۪کو نہٕ ڈٲلِتھ کینٛہہ، یہِ نہ سا ہٮ۪کو نہٕ 10 بجہِ کٔرِتھ کینٛہہ، یہِ نہ سا ہٮ۪کو نہٕ 9 بجہِ کٔرِتھ کینٛہہ۔ اَتھ نہ سا ہٮ۪کو نہٕ ٹایمِنٛگ چینج کٔرِتھ۔ مثلاً ونٛدس منٛز آسہِ اکھ ٹایمِنٛگ آسان، رٮ۪تہٕ کٲلِس منٛز آسہِ بیٛاکھ ٹایمِنٛگ آسان۔ یہِ کٔمۍ چھُ دوٚپمُت؟ یہِ چھُنہٕ شریعتس منٛز کُنہِ جایہِ لیکھِتھ، ہسا صُبحٲے چھُ کرٕنۍ۔ أسۍ چھِ ترٛٮ۪ن دۄہن کھیٛاوان چاوان، پتہٕ چھِ ترٛیٚیِمہِ دۄہ یہِ شامس کران، پانے چھِنہ کران کینٛہہ کھٮ۪ن چٮ۪ن، ہمساین چھِ بُلاوان، رشتہٕ دارن چھِ بُلاوان، پتہٕ چھِ کینٛہہ کران یہِ۔ گوٚو، یہِ چھُ پننہِ ماتمُک اعلان کران ترٛیٚیِمہِ دۄہ شامس، ختم گژھنُک ماتم۔ پتہٕ چھِ أسۍ ژوٗرِم کران امہِ خٲطرٕ زِ ہے، وۄنۍ ہسا لٲگۍزیو نہٕ بھیٖڑ کینٛہہ، وۄنۍ ییٖزیو نہٕ دۄہے دۄہے کینٛہہ، وۄنۍ چھِ أمِس ژوٗرِمہِ پتہٕ پنٕنۍ کٲم پانے کرٕنۍ، وۄنۍ چھُنہٕ أمِس أتھۍ سۭتۍ روزُن کینٛہہ۔ بس یُتُے چھُ مسلہٕ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم چھُ أکِس حدیثس منٛز ونان، یُس کٲنٛسہِ تعزیہ دار سٕنٛدِ کھیٚیہِ، انا بریء منہ وہو بریء منی، مےٚ چھُنہٕ نہ تٔمِس سۭتۍ رٲبطہٕ کانٛہہ، نہ چھُ تٔمِس مےٚ سۭتۍ کانٛہہ تعلق۔ مگر یہِ کمن خٲطرٕ آو وننہٕ؟ یہِ کمن خٲطرٕ آو وننہٕ؟ یہِ آو نہٕ عام نفرن خٲطرٕ وننہٕ کینٛہہ۔ تِکیٛازِ جٲہلیتس منٛز ٲس رسم، جٲہلیتس منٛز ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وسلم مبعوث سپدے، تَمہِ ساتہٕ ٲس رسم، ییٚمہِ ساتہٕ کانٛہہ مران اوس نا، پتہٕ ٲسۍ سٲری یِوان تٔمۍ سٕنٛدِ گرِ، تَتہِ ٲسۍ ترٛاوان بیٹھکا، تَتہِ ٲسۍ لاگان کھیوٚن چیوٚن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دوٚپُن، نہ سا، یہِ کیٛاہ چھُ أمۍ سُنٛد کھیوٚن چیوٚن؟ کانٛہہ موٗد، أمِس چھُ پننُے غم، وۄنۍ چھُ أمِس بیٛاکھ غم گژھان، پتہٕ چھِ سٲری لاگان بیٹھک أمۍ سٕنٛدے گرِ۔ أزکہِ پٮ۪ٹھ ہسا کھیٚزیو نہٕ أمۍ سٕنٛدِ گرِ کینٛہہ۔ یُس أمۍ سٕنٛدِ گرِ کھیٚیہِ، بہٕ ہسا چھُس تٔمِس نِش بٔری۔ سُہ ہسا چھُ مےٚ نِش بٔری۔ بس یُتُے چھُ آمُت وننہٕ، ترٛٮ۪ن دۄہن چھُنہٕ اَتہِ کھیوٚن چیوٚن کِہیٖنۍ۔ أمِس چھِ تسلی دِنۍ۔ ییٚمہِ ساتہٕ حضرت جعفر طیار علیہ السلام شہید سپدیو، رسول خدا صلی اللہ علیہ وآلہ وسلم آو أمۍ سُنٛد گرٕ۔ گۄڈٕ بُلٲیِن یِم ہمساے، دوٚپنکھ، ترٛٮ۪ن دۄہن گژھِ نہٕ ییٚتہِ دان دزُن کینٛہہ۔ تُہۍ ہا کھیٛانٲوزیوکھ چانٲوزیوکھ أمۍ سٕنٛدۍ بچہِ۔ یہِ گژھِ نہٕ پانہٕ، أمِس گژھِ نہٕ زحمت لگٕنۍ کینٛہہ، أمِس گژھِ نہٕ تکلیف لگُن کینٛہہ۔ یہِ چھُ کھیٛاوناوُن چاوناوُن یِمن۔ دراصل چھو پَے، یہِ بودوار، یہِ ژٔنٛدٕروار، یہِ جمعہ کِتھ پٲٹھۍ چھُ ژامُت سٲنِس یَتھ منٛز؟ نتہٕ چھِنہٕ سٲری دۄہ چھِنہ خۄداے سٕنٛدی دۄہ چھِنہٕ حض؟ سٲری دۄہ چھِنہ منسوٗب، 14 معصوٗمن سۭتۍ چھِنہ منسوٗب دۄہ۔ بٹوار کٔمِس سۭتۍ چھُ منسوٗب؟ اسلٲمی حساب چھُ جمعہ ٲخری دۄہ، بٹوار چھُ گۄڈٕنیُک دۄہ، چھُنہ نوٚو ہفتہٕ شروٗع گژھان بٹوار پٮ۪ٹھ۔ بٹوار کٔمِس سۭتۍ منسوٗب؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس۔ آتھوار کٔمِس سۭتۍ منسوٗخ؟ امیر المومنین حضرت علی علیہ السلام تہٕ فاطمہ زہرا علیہ السلام۔ پتہٕ کیٛاہ چھُ؟ ژٔنٛدٕروار چھُ امام حسن تہٕ امام حسین علیہ السلامس۔ پتہٕ بوموار یُس أسۍ ساروی کھۄتہٕ بد چھِ مانان، یہِ کٔمِس سۭتۍ چھُ منسوٗخ؟ امام سجاد، امام باقر، امام صادق علیہ السلامس۔ ییٖتِس کالس واتہِ جمعہس تام، جمعہ چھُ منسوٗخ حضرت امام زمانہ عجل اللہ تعالیٰ۔ یہِ بٹوار حض چھُ منسوٗخ رسول خدا صلی اللہ علیہ وسلم۔ یہِ بوموار حض چھُ منسوٗخ حضرت امام جعفر صادق علیہ السلامس۔ یِمن تِمن سۭتۍ منسوٗخ چھِ یِم دۄہ۔ یِم دۄہ چھِ سٲری خۄداے سٕنٛدی دۄہ۔ ییٚمہِ ساتہٕ اَسہِ عاشوٗرا پتہٕ امام حسینُن ژوٗرِم آسان کرُن، أسۍ چھا وٕچھان وار کِنہٕ 14مہِ چھِ کران؟ تَمہِ دۄہ چھا وار وٕچھان؟ ییٚلہِ نہٕ تَتھ وار چھِ وٕچھان، یَتھ کیٛاہ چھُ وٕچھُن؟ ییٚلہِ نہٕ 40مِس وار چھُ وٕچھُن، یَتھ کیٛاہ چھُ وٕچھُن؟ ییٚلہِ نہٕ عاشوٗرَس وار چھُ وٕچھُن، یِمَن چیٖزَن کیٛاہ چھُ وار وٕچھُن؟ یہِ وار چھو پَے کَپٲرۍ چھِ ژامٕژ سٲنِس قومَس منٛز؟ ییٚمہِ ساتہٕ یور اِسلام آو نا، ییٚمہِ ساتہٕ یور اِسلام ٲسۍ نا، أسۍ ٲسۍ سٲری کیٛاہ؟ أسۍ کیٛاہ ٲسۍ؟ أسۍ ٲسۍ نا پنڈتٕے، بَٹَے ٲسۍ نا أسۍ سٲری۔ اکثر یِم پنڈت ٲسۍ، تِم گٔے شیعتس کُن تبدیٖل۔ اکثریت گٔے شیعتس کُن تبدیٖل۔ پتہٕ گوٚو أڑۍ شیعہ بڑے، پتہٕ واپس گٔے حنفی مذہبس کُن أڑۍ شیعہ۔ تِکیٛازِ تبلیغ ووت نہٕ پتہٕ بہتر طریٖقہٕ کینٛہہ۔ مگر ابتداہس منٛز اکثر گٔے، چاہے سُہ بلبل صٲب آسہِ، چاہے سُہ نور الدین یا شمس الدین عراقی آسہِ، چاہے سُہ ملا عالم انصاری آسہِ، یِم تہِ اَسہِ أنۍ، چاہے شاہ ہمدان آسہِ، یِم تہِ مبلغ بٔڑۍ بٔڑۍ آیہِ، یِمو کٔر شیعتچی تبلیغ۔ اس لیے اکثر بنے مومن، اکثر بنے شیعہ۔ یہِ بٹوار، یِم وارس آیہِ تَمے ساتہٕ سٲنِس قومس منٛز، یہِ چھُ تَنہٕ پٮ۪ٹھ۔ تِکیٛازِ ییٚمہِ ساتہٕ یِم پنڈت برادری منٛز تہِ چھِنہ کانٛہہ ماران، پتہٕ چھِنہ یِم أمۍ سٕنٛدِ أسرکھ ترٛاوان کَتھ منٛز؟ آبس منٛز چھِنہ آسان یِم أسرکھ ترٛاوٕنۍ، یِم استھیاں ترٛاوٕنۍ۔ تِم چھِ تَمہِ خٲطرٕ کیٛاہ وار وٕچھان؟ تَمہِ خٲطرٕ چھِ تِم وار وٕچھان۔ تِم ترٛاوَن نہٕ بٹوارِ دۄہ یہِ۔ تِم تہِ چھِ ژھانٛڈان یِمَے، یا گژھِ ژٔنٛدٕروار آسٕنۍ، یا گژھِ بودوار آسٕنۍ، یا گژھِ جمعہ آسُن۔ یہِ ژٔنٛدٕروار، بوموار، بودوار، یہِ چھُنہٕ اَسہِ پَنُن کینٛہہ، یہِ چھُنہٕ اَسہِ کُنہِ جایہِ شریعتَس منٛز لیکھِتھ کینٛہہ، یہِ چھُ اورَے آمُت۔ اس لیے ضروٗرت چھِ یِمَن چیٖزَن منٛز اصلاح کَرنٕچ، پَنُن طریٖقہٕ کار بدلاوُن۔ واریاہَن باسہِ عجیٖب، سخت، غلط۔ مولوی صٲبُن ووٚن حض نٔوٕے کَتھ، نٔوٕے کَتھ نہ چھَنہٕ، یہِ حض چھِ عام کَتھ۔ مگر ضروٗرت چھِ کٲنٛسہِ ہٕنٛز وَننَس، یِم چیٖز وَننَس، یِم سَمجھاونَس، یِم اَسہِ رسوٗمات۔